اَسہِ کیازِ کوٚر اِخلاص ییٚتٮ۪ن ذِکِر؟ کیازِ اِخلاصٕے کَرِ أمِس کٲم، یہِ گژھِ پٔزۍ پٲٹھۍ تَتھ عبادتَس کُن مایِل یَتھ منٛز اَجر زیادٕ آسہِ، نَتہٕ آسہِ ہے نفسٲنی خواہِشاتَن تحت، نَتہٕ آسہِ ہے لُکَن ہُنٛد یعنی وٕچھان کہِ لُکھ ہسا چھِ وٕچھان وٕنکیٚس، اور ییٚمہِ ساتہٕ نہٕ لُکھ وٕچھان آسان کِہیٖنۍ، یہِ کَرِ نہٕ تَمہِ ساتہٕ عبادت، یہِ آسہِ تَمہِ ساتہٕ تحجُدَس وۄتھان ییٚمہِ ساتہٕ یہِ دوستَن ووستَن سۭتۍ آسہِ. آز حظ چھِ یِمَن وَنان یہِ چھُ تحجُدَس وۄتھان، باقٕے وِزِ آسہِ نہٕ یہِ وۄتھان سَمجھ، گوٚو یِمَن رَٹہِ وۄنۍ عبادت لازِم کِہیٖنۍ. یہِ آسہِ تَمہِ ساتہٕ مطلب یُتھُے کالیج آسہِ آسان، باقٕیَن جایَن آسہِ آسان، اَسہِ دوستَن سۭتۍ نٮ۪ماز گژھان، یہِ آسہِ سۄنت تہِ پَران، فرض تہِ پَران، پَتہٕ سۄنت تہِ پَران، پَتہٕ ییٚلہِ یہِ أسۍ وَنان ظہر نٮ۪ماز چھِ کیٛازِ ڈیوٗٹی پٮ۪ٹھ چھِنہ یِہوٚے نٮ۪ماز پَران یا کالیج والیج ٹایمَس منٛز، یُتھُے گَرٕ آسہِ یِوان یہِ آسہِ نہٕ پَران سۄنت کِہیٖنۍ. یہِ کیٛاہ وجہ چھُ آسان؟ یہِ گوٚو یِمَن رَٹہِ عبادت لازِم کِہیٖنۍ، ییٚمِس اِخلاص آسہِ سُے رَٹہِ، کیٛازِ تٔمِس چھِ پَتہ آسان مےٚ چھُ رۄبَس سۭتۍ معاملہٕ، وول رۄب سُنٛد حق نَتہٕ اگر أمِس زندگی بھر گٔے کھکھٕر دِنہٕ کَنٮ۪ن تہٕ کَنٮ۪ن پٮ۪ٹھ بٕتھِ کھکھٕر یِیَس دِنہٕ، یہِ وَنہِ نہٕ مےٚ کٔر زیادٕ عمل، یہِ تہِ چھُنہٕ کٔثیٖر، کیٛازِ جنت چھُ بوٚڑ اَکھ